وَنہٕ بہٕ تۄہہِ، مےٚ چھُ اُمید سٲری آسَن پٲٹھۍ، یعنی کُنہِ جایہِ آسہِ نہٕ نۄقصان گوٚمُت۔ اگر تۄہہِ منٛز جُڑیو اَسہِ سۭتۍ لایِو سٹریٖم پٮ۪ٹھ کانٛہہ، سُہ ہیٚکہِ ؤنِتھ، پننہِ ایریاہُک اَپڈیٹ ہیٚکہِ سُہ دِتھ، اگر جُڑیو کانٛہہ۔ وٕنہِ چھِنہٕ یِتھ پٲٹھۍ اَسہِ سۭتۍ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ جُڑیومُت، یعنی شو تہِ چھِنہٕ یِتھ پٲٹھۍ گژھان کٕہٕنۍ۔ اگر کانٛہہ جُڑیو سُہ وَنہِ کہِ تِہنٛدِس ایریاہَس منٛز ما گوٚو کینٛہہ نۄقصان وغیرہ۔ تو مےٚ سوٗنٛچ اَتھ بارَس منٛز کَرٕ بہٕ تھوڑا لایِو سٹریٖم وٕنکیٚنَس۔ وٕنہِ جُڑیو نہٕ اَسہِ سۭتۍ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ جُڑیومُت تہِ ما آسہِ، مےٚ چھِنہٕ شووٕے گژھان وٕنہِ۔ اگر کانٛہہ جُڑیو، سُہ کَرِ جلدی کومٮ۪نٛٹ۔ اگر کانٛہہ جُڑیو، وٕنہِ چھِنہٕ اَسہِ سۭتۍ جُڑان کٕہٕنۍ، سٲری چھِ ذرا شۄنٛگِتھ۔ أڑۍ چھِ ذرا ژٔلۍمٕتۍ، لٔگۍمٕتۍ کھوژنہِ ذرا، أرٕتھ کویِک گوٚو، أڑۍ لٔگۍمٕتۍ ذرا کھوژنہِ۔ آپ ٹھیک ہو؟ بس حظ ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟ 95 نفر جُڑے اَسہِ لایِو سٹریٖم پٮ۪ٹھ وٕنکیٚنَس۔ تو مےٚ چھِ اُمید سٲری آسَن ٹھیٖک، سٲری دِن اَپڈیٹ تِہنٛدِس ایریاہَس منٛز ما گوٚو کینٛہہ نۄقصان وغیرہ۔ خدایا رحم، میں ٹنٛگمرگ۔ اچھا، اچھا، ٹنٛگمرگ۔ I am okay. اچھا، ٹھیٖک چھُ۔ مےٚ چھِ اُمید سٲری آسَن ٹھیٖک۔ تُہٕنٛدِس ایریاہَس منٛز کیٛاہ باسیو؟ کیٛاہ باسیو مگر؟ چھِنہ وَنان یہِ، ژےٚ ایٚکسِڈٮ۪نٛٹ گوٚوُے تہٕ ژےٚ کیٛاہ باسے تَمہِ وِزِ؟ 233 نفر جُڑے اَسہِ سۭتۍ وٕنکیٚنَس لایِو سٹریٖم پٮ۪ٹھ۔ سٲری ؤنِو، تُہۍ کَتہِ پٮ۪ٹھ چھِو، یعنی کَمہِ ڈِسٹِرٛک پٮ۪ٹھ چھِو اَسہِ سۭتۍ جُڑیمٕتۍ وٕنکیٚنَس؟ اچھا، ہائے ہما کپوارہ بھائی۔ نہیں، سب ٹھیک ہوا ہے، خدا رحم ہے، جٹ کالج فیس کیٛاہ تام۔ تو کون ہے؟ اچھا، نہیں، پلوامہ میں کچھ بھی نہیں ہوا۔ اچھا، سٲنِس کۄپوٲرِس منٛز گوٚو بنیول اَصٕل پٲٹھۍ، گوٚو محسوٗس، مگر نۄقصان وۄقصان گوٚو نہٕ یِتھ پٲٹھۍ کِہیٖنۍ۔ I am from Srinagar. اچھا، سنبل، سرینگر، واگوب۔ السلام علیکم، میں عدنان ہوں۔ وعلیکم السلام، جگر کُس عدنان؟ لایِو بھائی، لایِو ضروری آنا تھا۔ اچھا، اچھا۔ سوپور، اچھا، تُہۍ چھِو سوپور روزان۔ مےٚ چھِ اُمید سٲری آسَن ٹھیٖک۔ کُس سا اوس وَنان سٲنِس ایریاہَس منٛز گوٚو نۄقصان؟ ہاے ہُما ایریاہَس منٛز اوس نا کُس سا وٕنۍ وَنان؟ سُہ اوس کَتھ جِگر وَنان، پَزی کِنہٕ مذاق اوس کَران؟ شاید ایسا ہی، شاید أمۍ سٕنٛز کُمٹہِ پٮ۪ٹھ آو تھوڑا اَسُن۔ پہلگام میں سب ٹھیک ہے۔ اچھا، اَتہِ چھِ سورُے کینٛہہ ٹھیٖک۔ ییٚتہِ تہِ چھِ اَسہِ اَصٕل پٲٹھۍ سٲنِس کۄپوٲرِس منٛز، ییٚتہِ گوٚو نہٕ اَسہِ تِتھ پٲٹھۍ۔ بنیُل گوٚو، مگر نۄقصان وۄقصان گوٚو نہٕ کینٛہہ، خۄدا صٲبَن بَچٲے۔ I am from Kunzar, یہاں سب ٹھیک ہے۔ اچھا، اَتہِ چھُ ٹھیٖک، شُکُر خۄدا صٲبَس کُن۔ I am from Kunzar, SI Shahid. یہ کیا ہوا؟ کچھ نہیں ہوا۔ And tell me everything is fine at home, brother. Yes, bro. سٲری چھِ ٹھیٖک۔ آپ ٹھیک ہو بھائی؟ بس جگر ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ عبید ڈار، ہیلو جگر، ٹھیٖک ہو؟ بس حظ جگر ٹھیٖک، تُہۍ بوزنٲیِو۔ تو مےٚ کَرے اَمی موٗجوٗب لایِو سٹریٖم، مےٚ ووٚن بہٕ پرٛژھٕ پنٛنٮ۪ن بایَن، یعنی سٲری چھا ٹھیٖک؟ بایَن پٕلس بیٚنٮ۪ن ساروِیَن۔ سٲری چھا ٹھیٖک؟ کُنہِ جایہِ ما گوٚو کینٛہہ نۄقصان؟ تو شُکُر خۄدا صٲبَس کُن، نۄقصان چھُنہٕ کُنہِ جایہِ گوٚمُت۔ گاندربل میں سب ٹھیک ہے، شُکُر خۄدایَس کُن۔ لایِو سٹریٖم کرنُک اوس نہٕ مےٚ وٕنکیٚنَس کانٛہہ تہِ اِرادٕ، اچانک آوُس بہٕ لایِو سٹریٖم، مےٚ ووٚن، 2-3 مِنٹ کرو بایَن سۭتۍ کَتھ۔ السلام علیکم برو، ٹھیک ہو؟ وعلیکم السلام، بس حظ ٹھیٖک۔ گاندربل ڈسٹرکٹ میں محسوس ہوا۔ اچھا، محسوس گوٚو جگر ساروٕے، ساروٕے گوٚو محسوس یار، اَتہِ گژھِ ہے نا محسوس، اَتہِ کیٛاہ گژھِ ہے؟ بھائی، میں ممبئی میں ہوں، لیکن کلگام میں ارتھ کوئک سے نقصان تو نہیں ہوا۔ اچھا، اچھا۔ ٹنگمرگ میں بھی سب ٹھیک ہے۔ ہاں، ٹھیک ہے سب برو۔ اچھا، ہندوارہ میں سب ٹھیک ہے۔ QZD میں سیف ہے۔ ارتھ کوئک 7.7، 7.7 اوس یہِ۔ تھوڑا موبایل نیٹ ورک ویٖک ہوا تھوڑا۔ مےٚ چھُ ایٚکچُؤلی پَنُن ڈاٹا مۄکلیومُت دۄہسُک۔ مےٚ چھُ بیٚکِس فونَس کوٚرمُت ہاٹ سپاٹ کَنیکٹ۔ سُے چھُ پانَس نِش تھوڑا دوٗر۔ بھائی بوزناو خاص، بیٚیہِ بوزناو کینٛہہ خاص۔ بس حظ جِگر ٹھیٖک، ژٕ بوزناو بیٚیہِ کینٛہہ خاص۔ جموں جیول چوک میں سب ٹھیک ہیں، کپوارہ کا ہے کیٛاہ تام۔ پھر اپڈیٹ کو پروفائل یہ کیوں رکھا، دارا نہیں دیا کیٛاہ تام۔ مےٚ آو نہٕ سمجھ کِہیٖنۍ، اَڑٮ۪ن ہٕنٛز کمنٹ چھِنہٕ مےٚ یِوان سمجھ کِہیٖنۍ۔ تو ییٚمِس حظ کمنٹ مےٚ سمجھ چھِنہٕ یِوان کِہیٖنۍ، سُہ ٲسۍزیو پَتہٕ دُبارہ کران۔ بول رہا ہے 12 بجے ارتھ کوئی، 12 بجے ارتھ کوئی ہوگا۔ یہِ چھُ خۄدا صٲبَس تام، یہِ چھُ کُنہِ ساتہٕ تہِ ہٮ۪کان یِتھ۔ وٕنکیٚنَس اوس نہٕ کٲنٛسہِ پَتہ ارتھ کوئی کی، یہِ چھُ سورُے خۄدا صٲبَس تام آسان۔ باقی مےٚ چھِ اُمید سٲری آسان ٹھیٖک، تو اَمی موٗجوٗب کَرے مےٚ لایِو سٹریٖم۔ تو وۄنۍ کَرو لایِو سٹریٖم بنٛد۔ مےٚ اوس پرٛژھُن ساروِیَن خبر سٲری چھا میٛٲنۍ جِگر ٹھیٖک، کُنہِ جایہِ ما گوٚو کینٛہہ نۄقصان۔ شُکُر خۄدا صٲبَس کُن، سٲری چھِ ٹھیٖک۔ باقی دِیِو مےٚ اِجازت۔